بالله من الشیطان الرجیم بسم الله الرحمن الرحیم ٹاٹو بچو السلام علیکم ورحمۃ اللہ وبرکاتہ ڈے ٹو گو ڈے ٹو رات 9/5/2021 کی رات اس آتھوار آتھوار چھ ونا انگریزی پٹھ سنڈے سنڈے اس رات رات پور نے سبق کی آج چھ چندروار ڈیٹ گوس 10/5 چونکہ مئی چھ 2021 ژندروار ونان منڈے تھرڈس فورتھس ففتھ پرائمری تروو مے یکوٹے ترا بہ آج سبق میتھمیٹکس ات چھ زترے چیز یم زنا تہ باون چھ ضروری تہ آسنو ام شاید لگمت مشت تہ گژھنے ٹاپک چھ لائنز گۄڈنیتھی لائنزن مز چھ یوان گۄڈنیتھے پوینٹ پوینٹ کتھ چیزس چھ ونان أس کتھ پٲٹھۍ چھِ پوینٹ تراوان أسۍ چھِ سیوٚدُے تراوان یِتھ پٲٹھۍ ڈاٹ اکھ کیاہ چھِ تراوان ڈاٹ اکھ چھِ أسۍ تراوان یِتھ پٲٹھۍ کِتابہِ پنٛنہِ پٮ۪ٹھ کاپی پنٛنہِ پٮ۪ٹھ چھِ أسۍ ڈاٹ تراوان اتھ چھِ أسۍ انگریٖزی پٲٹھۍ ونان ڈاٹ یا ونان پوینٹ یُس یہِ پوینٹ چھُ آسان اتھ نہ چھِ لینٛگٕتھ آسان نہ چھُ اتھ زیچھر آسان نہ چھُس کھجر آسان انگریٖزی پٲٹھۍ ونان اِٹ ہیز نو لینٛگٕتھ نو بریڈٕتھ نہ چھُس زیچھر نہ چھُس کھجر أتھۍ چھِ ونان أسۍ یہِ ہسا گوٚو پوینٹ یہِ ہسا گوٚو پوینٹ وۄنۍ اوٚت اَسہِ سمجھ پوینٹ کَتھ چیٖزَس چھِ وَنان اَتھ چھِ ڈاٹ تہِ أسۍ وَنان مگر یوٗتاہ یہِ موٚٹ گژھِ پَتہٕ وَنُن گژھِ اَتھ پوینٹ کینٛہہ موٚٹ گژھِ نہٕ یہِ زیادٕ گژھُن کینٛہہ آ کیٛازِ ییٚلہِ یہِ موٚٹ گژھِ زیادٕ اَتھ بَنان چھِ تیٚلہِ لینٛگٕتھ تہِ برٛیڈٕتھ تہِ پَتہٕ بَنہِ یہِ اوٚڑ سینٹی میٖٹر یا کینٛہہ سا کینٛہہ نَتہٕ کینٛہہ ہاں کہِ ایم بَنہِ یا اوٚڑ ایم بَنہِ یا کہِ یہِ ہسا یہِ کَم بَنہِ یا زیادٕ بَنہِ مگر تِم زیادٕ موٚٹ چھُنہٕ بَناوُن یہِ کینٛہہ یِتھَے پٲٹھۍ پَکو أسۍ لاینَن پٮ۪ٹھ لایِن کَتھ چیٖزَس چھِ وَنان چوٗنٛکہِ لایِن یُس چھُ آسان یہِ ہٮ۪کو نہٕ أسۍ پنٛنہِ کاپی پٮ۪ٹھ بَنٲیِتھ کینٛہہ یہِ ہٮ۪کو نہٕ أسۍ بوڑَس پٮ۪ٹھ بَنٲیِتھ وایِٹ بوڑَس پٮ۪ٹھ بٕلیک بوڑَس پٮ۪ٹھ یہِ ہٮ۪کو نہٕ أسۍ زٔمیٖنَس پٮ۪ٹھ تہِ کُنہِ جایہِ ترٛٲیِتھ کینٛہہ کیٛازِ اَتھ نہ چھُ آسان اینٛڈ پویِنٛٹ اَتھ چھُنہٕ اینٛڈ پویِنٛٹ آسان کُنہِ اَندَے نہ چھِ اَکہِ اَنٛدٕ اَتھ اینٛڈ پویِنٛٹ نہ چھِ اَتھ اَتھ چھِ اَکہِ اَنٛدٕ یِوان ایرو ہاونہٕ أکیٛاہ مےٚ ہوو یہِ کِنۍ یِم جایَن یہِ ہَسا گوٚو فرض کَرو أسۍ وَنو یَتہِ تھوٚو مےٚ یہِ یِتھ پٲٹھۍ ہٲیِتھ یَتھ تھوٚمُت اَکھ پیٖتھَنا اَکھ یہِ چھِ کٲشِر پٲٹھۍ یہِ چھِ اَکھ رَژھِ اَنان مگر اَتھ تھوٚو مےٚ دۄنوَے اَنٛدو ایرو ایرو مطلب گوٚو یہِ چھُ ہُپٲرۍ تہِ زیٹھان برونٛٹھ پَکان برونٛٹھ نِمان تہِ پَکان برونٛٹھ اِسلیے ہٮ۪کو نہٕ أسۍ یہِ البتہ أسۍ ہٮ۪کو یِہوٚے خیال اَتھ أنِتھ ذہنَس منٛز کہِ یہِ کۭژاہ گژھِ مطلب اَسہِ چھِ اگر تۄہہِ گٕلوبَس پٮ۪ٹھ آسہِ وٕچھمُت تَتہِ تہِ چھِ آسان اِمیجنٔری لایِن ترٛٲیِتھ مگر تَتھ پٮ۪ٹھ زٔمیٖنَس پٮ۪ٹھ چھِنہٕ تِم اِمیجنٔری لاینہٕ اَسہِ آسان مگر ہُتہِ چھِ آسان تَتہِ چھِ آسان کُنہِ خاص چیٖز باپَتھ تھایمَژٕ کہِ أسۍ کیٛاہ ہٮ۪کو اَمہِ سۭتۍ کٔرِتھ بہرحال وٕنکٮ۪نَس چھُنہٕ مےٚ تہِ غرض کینٛہہ یِم زَن یِم اِمیجنٔری لاینہٕ چھِ آسان یِتھَے پٲٹھۍ چھِ وَنان أسۍ یَتھ یہِ ہَسا گٔے اِمیجنٔری لایِن أسۍ ہٮ۪کو نہٕ یہِ ترٛٲیِتھ کاپی پٮ۪ٹھ البتہ زِ أسۍ ہٮ۪کو وۄنۍ یہِ ہَسا یَپٲرۍ یَپٲرۍ ہَسا چھِ لایِن وغیرہ ہُہ یہِ یَپٲرۍ یَپٲرۍ ہَسا چھِ یہِ رٕکھ یہِ کیٛاہ چھِ آسان یہِ کِتھ پٲٹھۍ چھِ بَنان ییٚلہِ ہَسا پویِنٛٹ أکیٛاہ یِمَے پویِنٛٹ یُس بہٕ پویِنٛٹ پویِنٛٹ ڈِسکَس اوسُس تۄہہِ سۭتۍ کَران ییٚلہِ یِم لۄکٕٹۍ لۄکٕٹۍ پویِنٛٹ پانہٕ ؤنۍ رَلَن سیوٚد لٲنہِ منٛز یِم آسَن ساسہٕ بٔدۍ پویِنٛٹ یِم آسَن لَچھِ بٔدۍ پویِنٛٹ آسَن یِم یِکوَٹٕے ییٚلہِ یِم رَلَن یَپٲرۍ کِنۍ دٔچھِنۍ کھووٕرۍ تہِ دٔچھِنۍ تہِ کھووٕرۍ تہِ پَتہٕ یہِ ہَسا یہِ أتھۍ پٮ۪ٹھ یِم رَلَن پانہٕ ؤنۍ یہِ بَناوان چھِ لایِن کیٛاہ چھِ بَناوان یہِ لایِن مگر أسۍ ہٮ۪کو نہٕ کاپی پٮ۪ٹھ بَنٲیِتھ کینٛہہ اَلبتہ لایِن سیگمٮ۪نٛٹ یُس أسۍ کاپی پٮ۪ٹھ بَناوان چھِ أسۍ دِوان أسۍ ییٖژاہ 4 سینٹی میٖٹر 5 سینٹی میٖٹر ترٛٲیِو سا لایِن تَتھ چھِ أسۍ وَنان لایِن سیگمٮ۪نٛٹ ٹھیٖک چھا یہِ ہٮ۪کو نہٕ أسۍ اَتھ چھِ پٮ۪وان تَوَے دۄنوَیو اَنٛدو ترٛاوُن ایرو کیٛاہ چھِ پٮ۪وان ترٛاوُن ایرو أکیٛاہ یَتھ پٮ۪ٹھ ترٛووُن ییٚکیٛاہ یہِ یِتھ پٲٹھۍ ایرو ییٚکیٛاہ نِمان تہِ چھُس ایرو أسۍ ہٮ۪کو نہٕ مگر یہِ ترٛٲیِتھ کاپی پٮ۪ٹھ بَنٲیِتھ کینٛہہ یِتھَے پٲٹھۍ چھِ بیٛاکھ چھِ آسان رے بیٛاکھ چھِ آسان رے رے یُس چھُ آسان اَتھ تہِ چھِ رَلان ہَتہٕ بٔدۍ ساسہٕ بٔدۍ تہٕ لَچھِ بٔدۍ پویِنٛٹ مگر اَتھ چھِ اَکہِ اَنٛدٕ آسان اینٛڈ پویِنٛٹ اَکھ چھُ اَتھ اَکہِ اَنٛدٕ چھُ اَتھ اینٛڈ پویِنٛٹ بیٚکہِ اَنٛدٕ چھُنہٕ پَتہ کینٛہہ یہِ کوٚت چھُ گژھان یہِ ساس میٖل لَچھ میٖل کَرور میٖل چھا گژھان دوٗر یہِ کوتاہ چھُ دوٗر گژھان یہِ چھُنہٕ پَتہ اَتھ تہِ چھِ یِوان پٔتۍ کِنۍ یہِ کہِ یہِ ایرو ترٛاونہٕ کیٛازِ یِمَن نَسا چھُنہٕ پَتہ اَمیُک یہِ کِہیٖنۍ یہِ کۭژاہ دوٗر ہیٚکہِ گٔژھِتھ اِسلیے چھُنہٕ اَتھ تہِ اَتھ آسان صرف ہُتھ چھُنہٕ دۄنوَے یُس یہِ لایِن چھِ اَتھ چھُنہٕ دۄنوَے اَنٛدو اینٛڈ پویِنٛٹ آسان کہِ یَتھ چھِ اَکہِ سایڈٕ اینٛڈ پویِنٛٹ یہِ چھُنہٕ ضروٗری کینٛہہ اَتھ مےٚ چھِ نِمٕژ یَتھ دٔچھُن کُن تُہۍ ہیٚکِو کھووُر کُن تہِ نِتھ تُہۍ ہیٚکِو ہیوٚر کُن تہِ نِتھ تُہۍ ہیٚکِو بۄنہٕ کُن تہِ نِتھ یَپٲرۍ تۄہہِ پانَس خۄش گژھِ مگر خیال چھُ تھاوُن کہِ اَتھ ہَسا چھُ اَکُے اینٛڈ پویِنٛٹ آسان بیٛاکھ چھُس نہٕ آسان کِہیٖنۍ یِتھَے پٲٹھۍ چھُ تھاوُن یہِ تہِ ہٮ۪کو نہٕ أسۍ یہِ رے تہِ بَنٲیِتھ کَتھ پٮ۪ٹھ کینٛہہ کاپی پٮ۪ٹھ بَنٲیِتھ کینٛہہ وٕچھ أسۍ ییٚتہِ چھِ بَناوان مگر یہِ چھِ یِوان صرف مِثال ہاونہٕ کہِ سَمجاونہٕ باپَتھ نَتہٕ ہٮ۪کو نہٕ أسۍ اَصلی رے یُس چھُ آسان سُہ ہٮ۪کو نہٕ بَنٲیِتھ أسۍ کینٛہہ یہِ چھِ یِوان صرف مِثال ہاونہٕ باپَتھ سَمجاونہٕ باپَتھ یہِ چھُ تھاوُن خیال اچھا اَتھ چھُ یَتھ چھُنہٕ اینٛڈ پویِنٛٹ کٕہٕنۍ لاینہِ آسان
تہٕ یَتھ چھِ آسان اَکھ اینٛڈ پویِنٛٹ یہِ چھِ تھاوُن پنٛنِس ذہنَس منٛز بٔرِتھ اِنشاء اللہ اَمہِ پَتہٕ گوٚو صُبحَس اَمہِ جایہِ پٮ۪ٹھ برٛونٛٹھ کُن أسۍ دِمو تۄہہِ اِجازت اَسلامُ علیکُم